ژےٚ کوٚرہے لۄکچار مقبرس حوالہٕ، مےٚ آوُم تقدیٖرس یہِ کیٛاہ زوال۔ بہٕ کس ونہٕ گژھ نیر خۄدایس حوالہٕ۔ ماجہِ ہٕنٛز کۄچھِ ٲسٕے نہٕ نصیٖبس، گژھ یہِ قبرِ ہٕنٛز میٚژ وۄنۍ تھٲیی پانے خیال۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚمِس معصوٗم بچس سپدیو انتقال، پکنکس دوران سپدیو أمِس کارڈیک اریسٹ، ییٚمہِ سۭتۍ أمۍ سُنٛد انتقال سپدیو۔ خصوٗصاً کٔرۍزیو أمۍ سٕنٛدِ خٲطرٕ دُعا، بیٚیہِ دِیِن اللہ تعالیٰ أمۍ سٕنٛدِس مٲلِس ماجہِ، تِمن تہِ کٔرِن صبرِ جمیٖل عطا۔ کیازِ مٲلِس ماجہِ چھُ یہِ اولاد آسان چشمن ہُنٛد گاش۔ ییٚلہِ یِہوٚے اچانک چھُ گژھان یہِ دُنیا ترٛٲیِتھ، یہِ مول موج کتہِ لژھِ پتہٕ منٛز یتھ جہانس؟ مےٚ کیٛاہ پَے ٲس ژَلکھ ترٛٲوِتھ اِشارس منٛز جگر پارو، ؤسِتھ پیٚکھ تازٕ تھرِ ہُنٛد گُل بہارس منٛز جگر پارو۔ وتن وٲنٛژھن وُچھان روزے اگر چشمن تہِ سورٮ۪م گاش، تہٕ روزے وۄنۍ دِوان قبرن مزارس منٛز جگر پارو۔